اِسلامٕچ دعوت دِژ نا، گۄڈٕنٮ۪تھ گٔیَس پننہِ رِشتہٕ دار خلاف، ابو جہل، ابو رحمۃ اللہ تعالیٰ وبرکاتہ۔ اُمید چھِ تمام رفیق شفیق دوست آسن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ ویڈیو وٕچھنہٕ برونٛہہ تمام دوستن چھُ میانہِ طرفہٕ رِکویسٹ، میٲنۍ یوٗٹیوب چینل میر رضوان اعجاز، یہِ کٔرِو سبسکرائب، شیئر کٔرِو، لائک کٔرِو اور بیٚیہِ ٲسِو کمنٹ ضروٗر کران، بیٚیِس تام تہِ ٲسِو واتناوان۔ یوٗت تُہُنٛد سپورٹ روزِ، تیٖتۍ آسن جلدی جلدی ویڈیو تہِ واتان۔ سوشل میڈیا ذٔریعہٕ گٔے اکھ ویڈیو کلپ موصوٗل، یُس أکِس لۄکٹِس بچہٕ سٕنٛز چھِ۔ اللہ تعالیٰ تھٲیِن أمِس بچس صحت و سلامت۔ میٲنۍ زندگی، میٲنۍ جوٲنی لٔگنَس قۄربان۔ أمۍ سٕنٛدِس مٲلِس ماجہِ، أمۍ سٕنٛدٮ۪ن اُستادن تھٲیِن صحت و سلامت اللہ تبارک و تعالیٰ۔ تُہۍ وٕچھِو، کِژھ تربیت چھِ أمِس مٲلۍ ماجہِ کٔرمٕژ، یا اُستادن ہُنٛد تہِ چھُ تَتھ منٛز رول آسان۔ تہٕ أسۍ کَرو یہِ ویڈیو کلپ سماعت۔ تمامن چھُ گُزٲرِش، یہِ کَرو زیادٕ کھۄتہٕ زیادٕ شیئر، پننٮ۪ن بچن ہاوو۔ کٔرِو سماعت۔ پنجتنِ پاک، حضرت مولا علی شیر خدا، سیدہ شباب الجنہ، بتول زہرا سیدہ فاطمہ، حضرت امام حسن مجتبیٰ تہٕ حضرت امام حسین کربلا علیہم السلام۔ تِمو مونٛگ اہلِ بیت اطہارن ہُنٛد محبت، بلکہِ اُمتس پٮ۪ٹھ کوٚرُکھ فرض اہلِ بیتن ہُنٛد محبت۔ علی بے فاطمہ تہٕ حسن و حسین، علی بے فاطمہ تہٕ حسن و حسین، گلستانن بہار یا رسول عربی۔ مےٚ چھُم روومُت قرار یا رسول عربی، مےٚ چھُم روومُت قرار یا رسول عربی، یی نا ژٕ میون عار یا رسول عربی۔ اما کیٛازِ کوٚر علی المرتضیٰ سۭتۍ محبت؟ ییٚلہِ حضوٗرو اِسلامٕچ دعوت دِژ نا، گۄڈٕنٮ۪تھ گٔیَس پننہِ رِشتہٕ دار خلاف، ابو جہل، ابو لہب، تِمو لوگ نا ستاوُن ٹٲٹھِس غمخارس۔ پتہٕ اوس ٹوٹھ نبی غمگیٖن آسان۔ یُتھُے علی المرتضیٰ ہن وُچھ کہِ ٹوٹھ نبی چھُ غمگیٖن، تِمو کوٚرُس عرض، ٹاٹھہِ نبی، تُہۍ کیٛازِ چھِو غمگیٖن؟ مہ حض کٔرِو کانٛہہ ساتھ۔ بہٕ شُر علی چھُس نا تۄہہِ سۭتۍ۔ کانٛہہ دیٖن سۭتۍ یا نہ دیٖن، بہٕ چھُسے سۭتۍ سۭتۍ یا رسول عربی۔ وا، یِہوٚے علی المرتضیٰ اوس نا ترٛٮ۪ن ترٛٮ۪ن دۄہن فاقے آسان۔ پتہٕ اوس فاطمس ونان، اے فاطمہ، ہٮ۪کھ نا بابہٕ صٲبس کیُتھ کھٮ۪ن کٔرِتھ؟ واے، علمُک شاہ دروازٕ، فاتح خیبر، دامادِ سرور، وۄتھ سۭتۍ ژھٹھ ژھٹھ کران۔ مگر أمِس فقیٖرس دپان، اے فقیٖرا، بہٕ چھُس پانہٕ بوٗچھان، مگر ژٕ تہِ کڑُکھ نہٕ پننہِ دربار خٲطرٕ۔ از علی آموز اخلاص عمل، از علی آموز اخلاص عمل، شیر حق رادا مطہر از دغل۔ اے مسلمانا، علی المرتضیٰ نِش ہیٚچھ عملہِ ہُنٛد اخلاص کیٛاہ گوٚو۔ کیٛاہ کرنا بہٕ تس فاطمہ تہٕ زہرا سۭتۍ محبت، یۄس ٹٲٹھِس نبیَس گٔے شانَے مُبارکن پٮ۪ٹھ اوٗنٹن ہٕنٛز وَژھٕ تُلنہِ؟ پتہٕ ووٚنُس، بابا، کیٛاہ چھُے ژےٚ تکلیف برداشت کران؟ شوٗبہِ نا تس فاطمہ تہٕ زہرا سۭتۍ محبت کرٕنۍ، یۄس کائناتُک نبی پانہٕ تھوٚد وۄتھان تہٕ پننہِ ردایہِ مُبارکس پٮ۪ٹھ جاے ترٛاوان؟ شوٗبہِ نا تس فاطمہ تہٕ زہرا سۭتۍ محبت کرٕنۍ، ییٚمۍ حسن مجتبیٰ ہس تہٕ کربلہٕ کِس مہرازس پرورش کٔر؟ ژٕ تہٕ بہٕ کیٛاہ کرو محبتُک دعویٰ؟ علامہ اقبال فرماوان، اگر نہٕ مےٚ شریعتٕچ زنجیٖر آسہِ ہم نہٕ نٲلۍ، اگر نہٕ فرمانِ مصطفیٰ آسہِ ہم، تُہۍ لُکھ چھِو کران کعبس طواف، بہٕ اقبال کران فاطمہ تہٕ زہرا سٕنٛدِس روضس طواف۔ اوے گوٚژھ یِہِنٛدِ وساطت منٛگُن، خدایا بحق بنی فاطمہ، کہ بر قول ایمان کنم خاتمہ، اگر دعوتم رد کنی ور قبول، اگر دعوتم رد کنی ور قبول، منو دست دامانِ اہلِ رسول۔ ماشاءاللہ۔ ٹٲٹھۍ نبیَن دیُتُس مَوَد، دیُتُکھ حُکُم۔ بہٕ کِتھ پٲٹھۍ مٔشراوَکھ تِم فاطمہ تہٕ زہرا سٕنٛدۍ تِم زٕ شہزاد، یِہِنٛدِ بدولت آز تہِ سانٮ۪ن کَنَن تام اذان چھِ واتان، یِہِنٛدِ بدولت آز تہِ مُسلمٲنیت ہُنٛد دم چھِ دِوان۔ وا، یہِ چھُ سُہ امام حسن، یَس کائناتُک نبی شانَے مُبارکن پٮ۪ٹھ کھاران۔ پتہٕ اوسُس وَنان، اے حسن، تُہٕنٛز سوٲرۍ چھِ حض اَصٕل؟ یُتھُے فاروق اعظمن یہِ منظر وُچھ، تِمو کوٚرُکھ عرض، ٹٲٹھۍ نبی، یہِ سوٲرۍ چھِ حض حسنینن؟ ٹٲٹھۍ نبیَن فرموو، اے فاروق، سوٲرۍ چھِ ٹھیٖک، مگر یہِ تہِ وُچھ سوار کُم چھِ۔ یہِ گژھِ أمۍ سٕنٛز زبان آسٕنۍ، یہِ گژھِ أمۍ سُنٛد جگر آسُن، یُس کربلا بوزِ۔ کربلا کیٛاہ چھُ؟ تریشہِ عنقا گٔے ژۄپٲری کربلا، تریشہِ عنقا گٔے ژۄپٲری کربلا، تریشہِ ہٕکۍ اِنسان سٲری کربلا۔ کۭتۍ آدم تریشہِ ژھاران ہورٕ یور، کۭتۍ آدم تریشہِ ژھاران ہورٕ یور، تریشہِ دادے گٔے فِرٲدی کربلا۔ یوٚت سمیٖرو تریشہِ چھاوٕنۍ چھے کوثرٕچ، یوٚت سمیٖرو تریشہِ چھاوٕنۍ چھے کوثرٕچ، گژھ حسینس لگ ژٕ پٲری کربلا۔ اللہ اکبر کبیرہ۔ مےٚ ووٚن گۄڈٕنیتھ تہِ، میٲنۍ جوٲنی، میون زُو لٔگِن أمِس بچس قۄربان، یُس بچہِ اہلِ بیتِ اطہارن ہُنٛد ذِکر چھُ کران۔ بٔڑۍ بٔڑۍ مولوی صٲب چھِ کھوژان وٕنکیٚس ذِکرِ اہلِ بیت کرنس، کھٔٹِتھ چھِ تھاوان، مگر أمِس بچہٕ سٕنٛز شان، اللہ اکبر۔ مٲلۍ ماجہِ کِژھ تربیت چھِس کٔرمٕژ۔ اللہ تعالیٰ بنٲوِنس بوٚڑ عالمِ دیٖن، عمرِ دراز کٔرنس عطا، دیٖنٕچ خدمت کرنُک دِنس اللہ تبارک و تعالیٰ توفیق۔ یہِ چھُ لۄکُٹ بچہٕ امہِ آیہِ بیان کران۔ بہرحال، یہِ چھُ أمِس مٲلِس ماجہِ ہٕنٛز مشقت، اُستادن ہٕنٛز مشقت، اتھ درجس، اتھ نتیٖجس پٮ۪ٹھ درٛاو یہِ وٕنکیٚس۔ امہِ آیہِ چھُ یہِ بیان کران، امہِ آیہِ چھُ یہِ ذِکرِ اہلِ بیتِ رسول صلی اللہ علیہ وسلم کران۔ پننٮ۪ن بچن دِیِو اہلِ بیتن ہٕنٛز تعلیٖم، اہلِ بیتِ اطہارن ہٕنٛز تعلیٖم دِیوُکھ۔ یِہِنٛدۍ دِل کٔرِو روشن اہلِ بیتِ اطہارن ہٕنٛز ذِکرِ سۭتۍ۔ یِم چھِو کامیاب تہٕ کامران۔ یِم یِنو پگاہ قیامتس اندر تہِ بکار۔ ییٚتہِ عبادت چھِ کرٕنۍ مسجد منٛز، ییٚتہِ عبادت، نماز چھِ، روزٕ، زکوٰۃ چھُ، مگر اتہِ چھُے ونان، دپان چھُے، اگر حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِس رویہِ مُبارکس کُن وٕچھکھ، عبادتُک ثواب چھُ لیکھان ذاتِ پاکِ حضرت اللہ۔ یہِ چھِ اہلِ بیتن ہٕنٛز شان۔ چلو، یہِ ویٖڈیو ہٲیزیو پننٮ۪ن بچن، یِم گرس منٛز لۄکٕٹۍ لۄکٕٹۍ بچہٕ آسن، یِم شعوٗر دار آسن، تِمن ہٲیزیو یہِ۔ تہٕ تِمن تہِ گژھِ دیٖنُک جذبہٕ، اہلِ بیتن ہُنٛد جذبہٕ دِلس اندر پٲدٕ۔ تِم تہِ کرن مشقت، تِم تہِ کرن محنت، تِم تہِ لاگن اہلِ بیتن ہُنٛد ذِکر کرٕنۍ، تِم تہِ پرن کِتاب اہلِ بیتن ہٕنٛز فضیلت، شان پرن صحابن ہٕنٛز، نبی تاجدارن ہٕنٛز، اولیاہن ہٕنٛز۔ تہٕ أتھۍ منٛز چھِ سانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی۔ اللہ تعالیٰ دِیِن یُتھُے ہدایت سانٮ۪ن بچن تہِ، سانٮ۪ن باین تہِ، سانٮ۪ن دوستن تہِ، یُتھ وٕنکیٚس أمِس بچس، أمِس تہِ تھٲیِن أتھۍ ہدایتس پٮ۪ٹھ تہٕ أتھۍ علمس پٮ۪ٹھ۔ چلو، دِیِو اجازت، میلو انشاءاللہ بیٚیہِ کُنہِ اسلامک ویٖڈیوس منٛز۔ یوٗت تِہُنٛد سپورٹ آسہِ، تیوٗت آسہِ جلدی جلدی ویٖڈیو تہِ یِوان۔ تُہۍ ہیٚکِو پنٕنۍ راے تہِ پیش کٔرِتھ، کتھ ٹاپکس پٮ۪ٹھ آسو ویٖڈیو بناوُن، تٔتھۍ پٮ۪ٹھ آسو انشاءاللہ عز و جل۔